السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دُکھ بھرا واقعہس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ کُلگامس منٛز۔ یعنی أکِس زنہِ پٮ۪ٹھ آو اکھ اٹیک کرنہٕ، یتھ منٛز وننہٕ چھِ یِوان أمِس زنہِ چھِ اونٛگجہِ تہِ ژچمژٕ، أمِس چھِ آمٕژ زنٛگ تہِ ژٹنہٕ۔ وننہٕ چھِ یِوان یہِ چھِ واریاہ زخمی گٔمٕژ۔ تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ، تمہِ برونٛٹھ چھُو تۄہہِ اکھ گُزٲرِش، یہِ چینل تھٲیزیو سبسکرائب کٔرِتھ، کیازِ کہِ اتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ چلو تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپے۔ खबर कश्मीर से देखने को मिल रही है, जहां पर कुलगाम में कुछ चोरों ने एक महिला के हाथ पैर काट दिए हैं। यानी एक बहुत ही बुरी खबर कुलगाम से देखने को मिली है। लेकिन सबसे पहले पूरा मामला जानेंगे कि आखिर इस वारदात को अंजाम किस वजह से दिया गया और किस तरह से अब वहां पर हालात सनम बने हुए हैं। دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ۔ وننہٕ چھِ یِوان کہِ کُلگٲمِس منٛز چھِ اکھ جاے یَتھ زَن ناو چھُ زیپورہ آگرو۔ اَتہِ چھِ اوسمُت أکِس گرس منٛز اکھ زٔنۍ اکیلا گرِ۔ وننہٕ چھِ یِوان أمِس چھُنہٕ اوسمُت گرِ اَتہِ کٕہٕنۍ، یعنی یہِ چھِ ٲسمٕژ گرِ ایلون۔ أمِس زَنہِ چھُ اوسمُت ناو فینسی جان۔ مگر کم تام ژوٗر چھِ آمٕتۍ، وننہٕ چھِ یِوان تِم چھِ أمۍ سٕنٛدِس گرس منٛز أژمٕژ تہٕ رٔٹمٕژ یہِ، اکھ چھُکھ أمِس لویمُت۔ وننہٕ چھِ یِوان کہِ أمِس چھِ ٲسمٕژ کینٛہہ گولڈن رِنٛگٕز لٲگِتھ، تِم ژوٗر چھِ لٔگمٕتۍ أمِس یِم گولڈن رِنٛگٕز کڑنہِ۔ پتہٕ چھُکھ أمِس پٮ۪ٹھ کوٚرمُت اٹیک تہِ، یَتھ منٛز وننہٕ چھِ یِوان أمِس چھِ اونٛگجہِ تہِ گٔمژٕ زخمی، بیٚیہِ چھِ أمِس کھۄر تہِ گٔمٕتۍ زخمی۔ فی الحال چھِ اَتھ پٮ۪ٹھ انویسٹیگیشن چلان، وٕنہِ چھِنہٕ پتہ کینٛہہ تہٕ تِم ژوٗر تہِ چھِکھ نہٕ وٕنہِ رٔٹمٕتۍ کینٛہہ، چوٗنٛکہِ تۄہہِ آسیو پتہ کشمیٖر پُلیٖس چھِ واریاہ اصل کٲم کران، پرٛٮ۪تھ کُنہِ جایہِ پننہِ کارکردگی اصل پٲٹھۍ ہاوان۔ پٔتمہِ لٹہِ تہِ گٔے یِتھے پٲٹھۍ اکھ زٕ واقعہ سرینگرس منٛز، مگر پُلیٖسن کوٚر تِژھٕے پٲٹھۍ سُہ حل۔ وننُک غرض چھُ یِہوٚے کہِ انشاءاللہ پُلیٖس رٹہِ یِمن ژوٗرن جلدی۔ باقی دوستو، پننِس پانس ٲسۍزیو تھاوان ہٮ۪س، کیازِ کہِ آز چھِنہٕ حالات ٹھیٖک کینٛہہ۔ بیٚیہِ ٲسۍزیو گرِ تھاوان، ییٚلہِ گرِ آسہِ نہٕ کٕہٕنۍ، گرِ ٲسۍزیو تھاوان توڑ وغیرہ دِتھ۔ تہٕ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے یا کانٛہہ انفارمیشن، تُہۍ ہیٚکِو مےٚ کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل سبسکرائب۔ دِیِو مےٚ اجازت، اللہ حافظ۔